منٛز گژھن نہٕ تِم عملہٕ جمع۔ توے فرموو کہِ شیطان واتنایہِ نۄقصان میٲنِس اُمتس۔ کیٛاہ واتنایہِ؟ اڑٮ۪ن دی نہٕ دیٖنس کُن یِنَے، اڑٮ۪ن تھایہِ اسلام نِشی دوٗر۔ أڑۍ یِم مُسلمان آسن، تِمن تھایہِ اعمالن نِش دوٗر۔ اور یِم مُسلمان ہمت کرن اعمالن پٮ۪ٹھ گژھِ کھڑا، تِمن کرِ نیتس پٮ۪ٹھ حملہٕ۔ کتھ پٮ۪ٹھ؟ کہِ أمِس کٲم کرن وٲلِس، أمِس عبادت کرن وٲلِس، أمِس دعوت دِنہٕ وٲلِس، أمِس قرآن خوانس، أمِس مولوی صٲبس، امام صٲبس، أمِس گوٚژھ نہٕ اخلاص روزُن کینٛہہ۔ اور ییٚلہِ نہٕ اخلاص روٗدُس کِہیٖنۍ، دوستو، باقین گۄناہ گارن چھےٚ گنٛڈ گنٛڈ، مگر أمِس چھَنہٕ گنٛڈ گنٛڈ کِہیٖنۍ۔ حدیث پاکس منٛز چھُ سخی اننہٕ برونٛٹھ کُن کُس؟ اللہ تعالیٰ گٔنٛزرایس پننہِ نعمتہٕ، دوٚپُس، اے سخی، اے مالدار،